فرماوان ولدن نبی مختومن، ییٚلہِ نبی علیہ الصلوۃ والسلام، ییٚلہِ کائناتُک رہبر تہٕ رہنما، ییٚلہِ کائناتُک تاجدار یتھ کائناتس آو، ساری ییٚلہِ ماجہِ ییٚلہِ نیٚچوٗ زٮ۪وان، أمِس چھُ پٮ۪وان ختنہٕ کرُن۔ میانہِ ٹاٹھہِ تاجدار، ژےٚ کیٛاہ ییٖژ فضیلتا، ژےٚ کیٛاہ یوٗت رفعتا، ژےٚ کیٛاہ یوٗت شان والا نبی سوٗزمُت پروردگارن؟ پروردگار عالمین فرماوان، دپان ولدن نبی مختونن۔ دوٚپُن نبی علیہ الصلوۃ والسلام ییٚلہِ یتھ دُنیاہس آو، مختونن، یُس مےٚ پانے ختنہٕ کرے۔ بوٗزِو، آمینہ کران بیان رضی اللہ تعالیٰ عنہا، فرماوان آمینہ الزہرا رضی اللہ تعالیٰ عنہا، فرماوان ییٚلہِ تاجدارِ کائنات میٲنِس بطنِ مبارکس منٛز اوس نا، مےٚ دوٚپمس، اے آمینہ، گژھان کیٛاہ اوس؟ آمینہ کران بیان، دپان ییٚلہِ یہِ میٲنِس بطنِ مبارکس منٛز تاجدارِ کائنات اوس قرار کٔرِتھ، مےٚ دوٚپمس، آمینہ، گژھان کیٛاہ اوس؟ دوٚپُن، یوٗتاہ ٲس گرمی ہٕنٛز تٔپِش آسان، کانٛہہ اوس نہٕ پننہِ حُجرٕ مبارکہٕ منٛز ہٮ۪کان نٮ۪بر نیٖرِتھ کینٛہہ۔ اگر کانٛہہ نٮ۪بر نیرِ ہا، کھۄرن اوس مُسلہٕ یِوان ؤسِتھ۔ مےٚ دوٚپمس، آمینہ، ژٕ کران کیٛاہ ٲسٕکھ؟ دوٚپُن، میں تو کچھ کرتی نہیں تھی۔ مےٚ دوٚپمس، اے آمینہ، تیٚلہِ کیٛاہ اوسُکھ ژٕ کران؟ دوٚپُن، بس جب میں اپنے حجرے سے باہر نکلتی تھی۔ مےٚ دوٚپمس، اے آمینہ، پتہٕ گژھان کیٛاہ اوس؟ دوٚپُن، تٔتِس تاپس منٛز اوس اوٚبرٕ لانگا وسان، سۄے ٲس آمینہ سٕنٛدِس سر مبارکس پردٕ کران، توٚتامتھ اوس پردٕ تھاوان، یوٚتامتھ آمینہس گژھُن اوس آسان۔ شان وول نبی، رفعت وول نبی، رحمتُک نبی، تاجدار۔ دوٚیِم رفعتہ کرن بیان حضرت آمینہ رضی اللہ تعالیٰ۔ اوے فرماوان علامہ برزنجی رحمت اللہ تعالیٰ علیہ فرماوان، ولما تم من حمله شهران على مشهور الأقوال المروية۔ فرماوان آمینہ دپان، ییٚلہِ بہٕ کِہرِس نزدیٖک واتان ٲسٕس، ییٚلہِ نہٕ مےٚ تاجدارِ کائناتن اوس، وُنہِ اوس نہٕ تاجدارِ کائناتن بطنِ مبارکس منٛز تشریف تھوٚومُت کینٛہہ۔ مےٚ دوٚپمس، آمینہ، دوٚپُن، بہٕ ٲسٕس کِہرِس پٮ۪ٹھ گژھان، بہٕ ٲسٕس رز ترٛاوان، أتی ٲسٕس رزِ لمان، رزِ ٲسٕس کرٛینٛٹان تہٕ آب ٲسٕس ہیوٚر کھالان۔ ییٚلہِ آب ٲسٕس، توٚتامَتھ اوسُم پٮ۪وان رزِ لمُن، یوٚتامَتھ تاجدارِ کائناتن اوس نہٕ وُنہِ بطنِ مبارکس منٛز قرار کوٚرمُت کینٛہہ۔ امہِ پتہٕ فرماوان آمینہ، دپان، یہِ چھُنا شانہٕ وول نبی، یہِ چھُنا رفعت وول نبی۔ دپان، وۄنۍ ییٚلہِ تاجدارِ کائناتن میٲنِس بطنِ مبارکس منٛز آرام کوٚر نا، اتھ نوٗرس اوس وۄنۍ آرام کرُن، تمہِ خٲطرٕ چُنِن کائناتٕکۍ موج حضرت آمینہ الزہرا۔ آمینہ کرن بیان، دپان، ییٚلہِ أمۍ تاجدارِ کائناتن وۄنۍ میٲنِس بطنِ مبارکس منٛز قرار کوٚر، أتی فرماوان آمینہ، دپان، ییٚلہِ بہٕ وۄنۍ کِہرِس نزدیٖک واتان ٲسٕس، اتھ کِہرِس ٲس میٲنِس بطنِ مبارکس کُن نظر پٮ۪وان، تہٕ میٲنۍ بانہٕ ٲسۍ پانے بٔرِتھ یِوان۔ دپان، آمینہ کرن بیان، یُتھُے یوتن نہٕ کینٛہہ، میٲنۍ یوتن بانہٕ نہٕ کینٛہہ، تِکیازِ اللہ تعالیٰ ہن فرمومُت چھُس گۄڈَے، وما ارسلناک الا رحمۃ للعالمین۔ یہِ ہسا آو تمام عالمینن ہٕنٛدِ خٲطرٕ رحمت بنٲیِتھ۔ تتھ عالمینس منٛز چھِ یِوان یہوٗد و نصاران تہِ، تتھ منٛز چھِ یِوان تمام ذُرِیات چھِ یِوان تتھ عالمینس منٛز۔ مےٚ دوٚپمس، آمینہ، امہِ پتہٕ کیٛاہ چھکھ ژٕ فضیلت ونان؟ دوٚپُن، میٲنی یوت بانہٕ نہٕ کینٛہہ، بلکہِ وۄنۍ ٲس مےٚ مدینۃ المنورٕچ، مکۃ المکرمٕچ خاتوٗن تہِ رُکاوان۔ دوٚپُن، ییٚلہِ میٲنِس بطنِ مبارکس کُن اتھ